السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲوۍتن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ افغانی چِکن ریسپی شیئر۔ اَمہِ باپتھ کٔڑۍ مےٚ یَتھ کۄکَر مازَس چھۄکہٕ ہن زٕ ترٛےٚ تہٕ صاف شفاف پٲٹھۍ اوٚنُم تہٕ وۄنۍ چھِ مےٚ اَتھ کَٹ ترٛاوٕنۍ، تِکیٛازِ یہِ کۄکَر ماز چھُ گۄڈٕ میرینیٹ کَرُن۔ چوٗنٛکہِ یہِ چھَنہٕ سٲنۍ ریسپی کینٛہہ تہٕ یہِ چھِ افغانٮ۪ن ہٕنٛز ریسپی۔ وۄنۍ گوٚو، اَتھ چھُ ٹیسٹ تیُتھُے گژھان، یُتھ سٲنِس وازوان کِس یَکھنہِ گردِشَس چھُ ٹیسٹ آسان۔ یعنی کہِ یہِ ریسپی چھِ سٲنِس مِزازَس وایوٕنۍ تہٕ سٲنِس وازوانَس منٛز رَٹہِ ضروٗر یہِ ریسپی جاے۔ وۄنۍ گوٚو، یہِ ریسپی چھِ اَکہِ ڈِفرنٹ طریٖقہٕ رَننہٕ یِوان، یُس بہٕ تۄہہِ سۭتۍ تفصیٖل سان شیئر کَرٕ۔ سارنٕے چِکن پیٖسن ترٛٲے مےٚ کَٹ تہٕ وۄنۍ ترٛاوَن بہٕ چِکن یَتھ بانَس منٛز۔ ییٚتٮ۪ن کٔرۍ مےٚ اَتھ بٔرِتھ بٔرِتھ رُہنہٕ چمچہٕ جورا، نُنہٕ چمچہٕ اکھ تہٕ بیٚیہِ کوٚر مےٚ یَتھ سِرکہٕ ایڈ۔ اگر نہٕ سِرکہٕ آسہِ، لیوٚمب تہِ چھِ اَتٮ۪تھ ایڈ ہٮ۪کان اَتھ منٛز کٔرِتھ۔ سِرکہٕ تہِ کوٚر مےٚ اَتھ منٛز تقریٖباً 1 چمچہٕ ایڈ۔ تہٕ اَمہِ علاوٕ یُس مےٚ نوٗن اَتھ منٛز ایڈ کوٚر، سُہ چھُ ییٚتٮ۪تھ گوٚمُت ایڈِٹِنٛگ منٛز مِس، تہٕ سُہ تہِ کوٚر مےٚ اَتھ منٛز 1 چمچہٕ نوٗن ایڈ۔ پوٗرٕ پٲٹھۍ مِکس کرنہٕ پتہٕ تھاوون یہِ 10-15 مِنٹن میرینیشنہٕ باپتھ، یا اگر أڑِس گھنٹس تہِ تھاوون تہٕ جانٕے گوٚو۔ اگر زیادٕ ٹایم اَسہِ آسہِ، فرصت آسہِ، تہٕ أسۍ ہٮ۪کون زیادٕ ٹایمس تہِ تھٲوِتھ۔ یپٲرۍ چھُ مےٚ وۄنۍ مِکسرس منٛز اکھ مۄٹھ پُدنہٕ، اکھ مۄٹھ دانہِ ول تہٕ اکھ گنڈٕ تہٕ اَمہِ علاوٕ 8-10 سبز مرژٕوانٛگن ییٚتٮ۪تھ ایڈ کرٕنۍ تہٕ تھوڑا سا آب ایڈ کٔرِتھ بناوو یِمن سبزین وۄنۍ پیسٹ۔ تۄہہِ منٛز ییٚمِس یہِ ریسپی ٹراے آسہِ کرٕنۍ، تِمن پزِ ویڈیو غور سان وٕچھِنۍ تہٕ بیٚیہِ وٕچھِنۍ سکِپ کرنہٕ ورٲے۔ سبزین ہُنٛد یہِ پیسٹ تھاوَن بہٕ سایڈس تہٕ یپٲرۍ چھُ مےٚ نیُن بیٛاکھ سٹیپ۔ یَتھ بانَس منٛز ترٛوو مےٚ زامُت دۄد تہٕ اَمہِ علاوٕ کَرٕ بہٕ اَتھ منٛز گۄڈٕنٮ۪تھ یہِ مَلٲے ایڈ۔ یہِ چھِ گٲو دۄدٕچ مَلٲے، یُس مےٚ جمع ٲس تھٲومٕژ کٔرِتھ فریزرَس منٛز 2-3 دۄہَن ہٕنٛز۔ تہٕ اَتھ ریسپی منٛز ہٮ۪کو أسۍ بازرٕچ فرٛٮ۪ش کرٛیٖم تہِ ایڈ کٔرِتھ، اگر نہٕ مَلٲے آسہِ موٗجوٗد۔ وۄنۍ اگر مَلٲے آسہِ، مگر مَلٲے گژھِ نہٕ مُشُک آسُن کینٛہہ، مَلٲے گژھِ بالکل تازٕ آسٕنۍ۔ تَمہِ کِنۍ گژھِ ہمیشہِ کَرٕنۍ کوٗشِش زِ ییٚلہِ تہِ مَلٲے جمع کَرو، یہِ گژھِ فریزرَس منٛز تھاوٕنۍ۔ فریزرَس منٛز مَلٲے تھاونہٕ سۭتۍ چھِ مَلٲے بالکل فرٛٮ۪ش روزان۔ یہِ مَلٲے تہٕ زامُت دۄد کوٚر مےٚ بالکل اَصٕل پٲٹھۍ مِکٕس تہٕ وۄنۍ کَرٕ بہٕ اَتھ منٛز یہِ سبزی ہن تہِ ایڈ۔ اَمہِ علاوٕ چھُ اَتھ ییٚتٮ۪تھ تھوڑا سا کسوٗری میتھی تہٕ مرژُک پوڈر تہِ ایڈ کَرُن تہٕ اَمہِ علاوٕ چھُ اَتھ گرم مسالُک 1 چمچہٕ تہِ ایڈ کَرُن تہٕ یہِ چھُ پوٗرٕ پٲٹھۍ رَلاوُن۔ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ یہِ اَکھ پویِنٛٹ زِ یُتھُے مےٚ سبزی پیٖس، تَتھ سبزی سۭتۍ چھِ یِوان اَتھ ریسپی منٛز کاجوٗ تہِ ایڈ کَرنہٕ۔ چوٗنٛکہِ مےٚ کٔرۍ نہٕ کاجوٗ ایڈ کینٛہہ، تِکیٛازِ أسۍ چھِنہ وَنان کٲشِرۍ پٲٹھۍ زیادٕ گرم گژھِ۔ مےٚ ٲس اَتھ منٛز اَکھ پیالہٕ مَلٲے تہِ ایڈ کَرٕنۍ تہٕ اس لیے کٔرۍ مےٚ کاجوٗ سِکِپ۔ وۄنۍ چھُ یہِ چِکن اَتھ مِکسچرَس سۭتۍ اَصٕل پٲٹھۍ مِکس کَرُن تہٕ اَمہِ پَتہٕ چھُ یہِ دُبارٕ تھاوُن میرینیشنہٕ باپتھ۔ وۄنۍ اگر تۄہہِ جلدی آسہِ رَننَس تہٕ تیٚلہِ ہٮ۪کو أسۍ 5 مِنٹَن تہِ یہِ میرینیشنہٕ باپتھ تھٲوِتھ۔ وۄنۍ اگر فرصت سان آسہِ رَنُن، تیٚلہِ ہٮ۪کہون أسۍ یہِ أڑِس گھنٹَس تام میرینیشنہٕ باپتھ تھٲوِتھ۔ پوٗرٕ پٲٹھۍ مِکس کرنہٕ پتہٕ تھوٚو مےٚ وۄنۍ یہِ میرینیشنہٕ باپتھ۔ یُتھُے اَمِچ میرینیشن کمپلیٖٹ گژھِ تہٕ اَمہِ پتہٕ چھُ مےٚ وۄنۍ تایہِ منٛز ترٛاوُن تیٖل۔ چوٗنٛکہِ یَتھ ریسپی منٛز چھِ ییٚتٮ۪تھ بٹر تہِ یِوان ایڈ کرنہٕ تیٖلَس سۭتۍ، وۄنۍ گوٚو مےٚ کٔر یَتھ منٛز بٹر تہِ سِکِپ، تِکیٛازِ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ یَتھ منٛز ترٛٲو مےٚ واریاہ مَلٲے تہٕ اَمہِ کِنۍ کٔرۍ مےٚ کاجوٗ تہِ سِکِپ تہٕ بٹر تہِ کٔر مےٚ اَتھ سِکِپ۔ یِم سٲری کۄکَر تام ترٛٲے مےٚ یَتھ تیٖلَس منٛز تہٕ یِم چھِ وۄنۍ کَرٕنۍ فرٛاے بالکل آرام سان۔ یِم تُلۍ مےٚ اَمہِ زامُت دۄدٕ منٛز ہنا پَشپٲیِتھ۔ یہِ ریسپی ہٮ۪کو أسۍ میٖڈیَم ٹُو ہاے فٕلیم پٮ۪ٹھ رٔنِتھ۔ وۄنۍ گوٚو فرٛایِنٛگ دوران اگر تۄہہِ باسہِ چِکنَس درٛاو واریاہ رَس ہیوٗ، تِکیٛازِ زامُت دۄد چھُ اَتھ آسان ایڈ کٔرِتھ، تہٕ تُہۍ ہیٚکِو سُہ کاشوِ سۭتۍ اَتھ تھوٚد تہِ تُلِتھ، تِکیٛازِ کُنہِ ساتہٕ چھِ أتھۍ رَسَس منٛز پَتہٕ یہِ سٮ۪نان ہیوٗ تہٕ فرٛاے چھُنہٕ باسان گوٚمُت چھُ کینٛہہ، تہٕ اس لیے ہیٚکِو تُہۍ تَتھ صوٗرتَس منٛز یہِ رَس ہن اَتھ تھوٚد تہِ تُلِتھ، یُس اَتھ فرٛایِنٛگ دوران نیرِ۔ تہٕ یِتھ کٔنۍ چھُ یہِ چِکن بالکل اَصٕل پٲٹھۍ فرٛاے کَرُن۔ وۄنۍ لوگ مےٚ اوٚکژٲرِس پٮ۪ٹھ یہِ بنٹن تہٕ اَتھ منٛز تہِ ترٛٲو مےٚ تِلہٕ قطرٕ ہن۔ تیٖل گوٚو گرم۔ ییٚتٮ۪ن چھِ مےٚ کَرٕنۍ مرژٕ پھٔلۍ پانٛژھ ٲٹھ، سبٕز ٲلہٕ پانٛژھ شےٚ، دالچیٖن کلم تہٕ رۄنٛگ زٕ ژور ایڈ۔ اَمہِ پَتہٕ چھُ مےٚ سُہ مِکسچر ییٚتٮ۪تھ ایڈ کَرُن، یَتھ منٛز مےٚ کۄکُر میرِنیٹ کوٚر۔ تہٕ یہِ زامُت دۄدٕچ مِکسچر ہن ایڈ کرنہٕ پَتہٕ چھُ مےٚ یہِ اَصٕل پٲٹھۍ تیار کَرُن، یعنی کہِ اَتھ چھِ کھلَن کھلَن دِنۍ تہٕ اَتھ گژھِ اَکھ گرٛکھ کھسٕنۍ۔ تہٕ تَمہِ پَتہٕ چھُ اَتھ اَتٮ۪ن وۄنۍ چِکن تہِ ایڈ کَرُن۔ وٕچھتو وۄنۍ یہِ دۄدٕ ہن چھِ گرٛکان، وۄنۍ چھُ یہِ تیار گژھنَے تہٕ وۄنۍ گوٚو اَتھ چھُ ییٚتھٕے وازوانُک ہیوٗ خوشبوٗ یِوان۔ وۄنۍ کَروس بسم اللہ کٔرِتھ یہِ چِکن ایڈ تہٕ اَمہِ پَتہٕ چھُ اَتھ دِنۍ خوٗب پاکہٕ ہن۔ أسۍ ہٮ۪کو اَتھ 15 پٮ۪ٹھ 20 مِنٹَن تام تہِ پاکہٕ ہن دِتھ میٖڈیَم فٕلیم پٮ۪ٹھ۔ وۄنۍ اگر تۄہہِ جلدی آسہِ تہٕ ہاے فٕلیم تہِ ہٮ۪کوس تھٲیِتھ۔ وۄنۍ گوٚو میٖڈیَم فٕلیم پٮ۪ٹھ چھُ ہَنہِ ہَنہِ تیار گژھان تہٕ یہِ سیُن چھُ میٹھان۔ سٲرٕے کۄکَر ماز ہن ترٛٲو مےٚ اَتھ مِکسچرَس منٛز تہٕ وۄنۍ دِموس ٹھانہٕ ہن تہٕ لاگون پاکَس۔ تقریٖباً 10 مِنَٹ گٔژھِتھ تُل مےٚ اَتھ ٹھان تہٕ اَتھ دِژ مےٚ بسم اللہ کٔرِتھ کھلَن۔ تہٕ ماشاء اللہ، ماشاء اللہ، بالکل چھُ وازوانُک خوشبوٗ یِوان۔ تہٕ تٔمی ووٚن مےٚ زِ یہِ ریسپی رَٹہِ سٲنِس کٲشرِس وازوانَس منٛز جاے۔ اَمہِ پَتہٕ دیُت مےٚ اَتھ تقریٖباً بیٚیہِ 5 مِنٹَن پاکھ تہٕ 5 مِنٹہِ پَتہٕ وول مےٚ یہِ گَگہٕ پٮ۪ٹھ بۄن۔ اَمہِ پَتہٕ کَرون بسم اللہ کٔرِتھ یہِ سٔرٕو تہٕ یہِ سِنۍ ہن پھِرون یَتھ بانَس منٛز۔ تہٕ یہِ چھِ گرما گرم، اگر یہِ ٹھنڈٕ گژھِ ہا نا تہٕ یہِ گرٛیوی گژھِ اَتھ اَمہِ کھۄتہٕ تہِ موٚٹ۔ چوٗنٛکہِ مےٚ اوس اِرادٕ کوٚرمُت زِ پٔتمِس ویٖڈیوَس منٛز یِمو تہِ بِبرو مےٚ کومٮ۪نٛٹ چھُ لیوٚکھمُت، تِہُنٛد ہٮ۪مہٕ بہٕ ناو۔ وۄنۍ گوٚو یَتھ ویٖڈیوَس منٛز درٛاے نہٕ تیٖژاہ گیپ کینٛہہ تہٕ اَمہِ باپَتھ چھَس بہٕ معذرت خواہ۔ بہتر گوٚو زِ ریسپی کَرو تۄہہِ سۭتۍ اَصٕل پٲٹھۍ شِیر تہٕ تۄہہِ واتہِ فٲیدٕ۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِس خدمتَس منٛز کانٛہہ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تھٲیِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔